السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز یَکھٕنۍ۔ یَکھنہِ باپَتھ چھُ مےٚ نیُمُت لَچہِ ہُنٛد ماز، پوٗرٕ کَٹہٕ سٕنٛز لٔٹ چھِ مےٚ أنۍمٕژ۔ وۄنۍ نِکراوَن بہٕ یہِ۔ ماز مۄکلو مےٚ نِکرٲوِتھ، وۄنۍ تُلہٕ بہٕ یَتھ ٹوٗکرِ منٛز۔ ماز مۄکلو مےٚ نِکرٲوِتھ، وۄنۍ چھِ مےٚ یہِ چھَکھَن کَڑٕنۍ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَڑٕ بہٕ یَتھ بیٛاکھ چھَکھ۔ ییٚتہِ تہِ کَڑٕ بہٕ چھَکھ۔ مازَس کٔڑۍ مےٚ ترٛےٚ چھَکھ۔ وۄنۍ ترٛاوَن بہٕ واپَس یَتھ ٹوٗکرِ منٛز۔ اوٚکژٲرِس ژٔنٛدرا مےٚ ہٕر، وۄنۍ لٲج مےٚ لیٚج گَگَس۔ لیٚجہِ منٛز ترٛاوٕ بہٕ آبہٕ لیٖٹر اکھ زٕ۔ بسم اللہ۔ ماز ترٛاوٕ بہٕ یَتھ لیٚجہِ منٛز۔ یہِ چھُ مےٚ پاکَس لاگُن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم نُنَس زٕ چمچہٕ۔ بسم اللہ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ رُہنہٕ چمچہٕ اکھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم ثوبوٗت مسالہٕ تہِ اوٗرۍ۔ یہِ چھُ مےٚ نِمُت زیُر اکھ چمچہٕ، دالچیٖن قلم زٕ، بَجہِ ٲلہٕ زٕ، لۄکچہِ ٲلہٕ چھِ مےٚ نِمژٕ ستھ، بیٚیہِ چھِ مےٚ نِمٕتۍ مرژٕ پھٔلۍ زٕ ژور پانٛژھ، تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ رۄنٛگ پھٔلۍ زٕ ترٛےٚ۔ یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بسم اللہ۔ یَتھ وارِ منٛز چھُ مےٚ نیوٗمُت زامُت دۄد۔ فی الحال دِمہٕ بہٕ اَتھ چھۄکھ۔ یہِ کَرَن بہٕ تیار، ییٖتِس کالَس مازَس پاکھ لَگہِ۔ اَکھ ٹھوٗل تہِ چھُ مےٚ یَتھ رَلاوُن۔ یہِ پھٕٹراوٕ بہٕ گۄڈٕ پیالَس منٛز، تِکیٛازِ کُنہِ وقتہٕ چھُ ٹھوٗل ہٮ۪کان گنٛدٕ ٲسِتھ۔ سیوٚدُے اگر وارِ منٛز ترٛاوو پھٕٹرٲیِتھ، یہِ کَرِ دۄد تہِ خراب۔ یہِ ٹھوٗل اَکھ چھُ مےٚ رَلاوُن یَتھ زامُت دۄدَس، تاکہِ یَکھٕنۍ پھَٹہِ نہٕ کینٛہہ۔ کُنہِ ساتہٕ چھُ ہو سکتا ہے یَکھٕنۍ پھَٹان۔ آز چھُ مےٚ یَکھنہِ باپَتھ یہِ بازرُکُے دۄد نیوٗمُت، اس لیے پیوٚو مےٚ یَتھ ٹھوٗل رَلاوُن۔ مازَس دِمہٕ بہٕ نظر، ماز چھُ گرٛٮ۪کان۔ یَتھ چھُ پاکہٕ ہن تہِ لٔجمٕژ۔ وۄنۍ والہٕ بہٕ یہِ لیٚجہِ گاگہٕ پٮ۪ٹھ بۄن۔ وۄنۍ لاگَن بہٕ یہِ لیٚجہِ گَگَس۔ اَتھ منٛز ترٛاوٕ بہٕ یہِ زامہٕ دۄد وٲر۔ یَتھ دِمہٕ بہٕ وۄنۍ کھَلَن کھَلَن تہٕ کَڑٕ بہٕ اَتھ آمَن۔ دۄدَس درٛایہِ آمَن، وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان پوڈَر تہٕ شونٛٹھ پوڈَر۔ بٲدیان پوڈَر چھُ مےٚ نِمُت اَکھ بوٚڑ چَمچہٕ، شونٛٹھ پوڈَر چھُ مےٚ نِمُت اَکھ لۄکُٹ چَمچہٕ۔ وۄنۍ چھُ مےٚ اَتھ منٛز یہِ ماز ترٛاوُن۔ ماز ترٛوو مےٚ دۄدَس منٛز، یَتھ دِمہٕ بہٕ کھَلنہٕ اَکھ زٕ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ رَسَن تہِ اَمہِ مازٕچ اوٗرۍ۔ مازَس یُس مےٚ پاکھ دیُت، تَتھ منٛز اوس مےٚ یہِ ہَنا دوٚرُے پَہنَتھ تھوٚومُت، تاکہِ أڑ پاکہٕ ہن لَگہِ دۄدَس منٛز۔ ماز گژھِ نہٕ تیوٗتاہ زیادٕ تہِ سٮ۪نُن کینٛہہ کہِ تَتھ گژھِ دۄتہٕ دۄتہٕ۔ وۄنۍ چھِ مےٚ یَتھ بیٚیہِ کینٛہہ چیٖز تہِ ترٛاوٕنۍ، تہٕ فی الحال کھالہٕ بہٕ یَتھ گرٛٮ۪کہٕ زٕ ژور۔ یَکھٕنۍ چھِ گرٛٮ۪کان۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ اَکہِ گَنٛڈُک پیسٹ، بیٚیہِ تِلہٕ کاشہِ اوٚڑ اوٗرۍ۔ اَمہِ مٔزیٖد اوس یَتھ گٮ۪و کاشوٕ اَکھ تہِ ترٛاوُن پٔتِس، چوٗنٛکہِ آز چھُ موسم خراب، آز چھُ ویسے تہِ ییٚتہِ نزلہٕ زُکام ژاس عام، اس لیے چھُنہٕ ضروٗری یَتھ ترٛاوو گٮ۪و چمچہٕ۔ تہٕ گٮ۪و ورٲے تہِ چھُ یہِ بَڑٕ مَزٕدار گژھان۔ تہٕ وۄنۍ چھُ مےٚ یَتھ ٲخرَس پٮ۪ٹھ صرف پُدنَے یوت ترٛاوُن۔ گۄڈٕ دِمہٕ بہٕ یَتھ بیٚیہِ گرٛٮ۪کہٕ زٕ ژور۔ یَکھٕنۍ ہیٚژٕن تیار گژھٕنۍ تہٕ ٲخرَس پٮ۪ٹھ ترٛاوٕ بہٕ یَتھ یہِ پُدنہٕ چمچہٕ اَکھ بَڑِ چمچہٕ سۭتۍ۔ وۄنۍ دِمہٕ بہٕ یَتھ بیٚیہِ گرٛٮ۪کہٕ زٕ ترٛےٚ تہٕ والَن گَگہٕ پٮ۪ٹھ لیٚج بۄن۔ اَکھ زٕ گرٛٮ۪کہٕ دِژ مےٚ یَتھ پُدنہٕ ترٛاونہٕ پَتہٕ، وۄنۍ والَن بہٕ لیٚج بۄن۔ مےٚ چھِ ویٖوَر کران میسیج زِ اَسہِ چھِ تُہٕنٛز ویٖڈیو سٮ۪ٹھاہ پَسنٛد یِوان، تَمہِ باپَتھ چھَس بہٕ تِہُنٛد شُکریہ ادا کران تہہِ دِلہٕ۔ تہٕ کینٛہہ ویٖوَر چھِ مےٚ، یِمو مےٚ دُعاہُک درخواست چھُ کوٚرمُت، بہٕ چھَس تۄہہِ بار بار دُعا روزان کران، تۄہہِ یوت نہٕ کینٛہہ، بلکہِ سارنٕے ویٖوَرَن چھَس بہٕ دُعا روزان کران۔ اگر تۄہہِ سٲنۍ أزِچ یَکھنہِ ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو بیٚیہِ تُہٕنٛز فرمٲیش پوٗرٕ کران، انشاء اللہ الرحمن۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ، اللہ نگہبان۔